السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس 25 وُہٕرۍ أکِس لڑکس متعلق کتھ، ییٚمِس زن ناو اوس عمران احمد۔ دوستو، یہِ چھُ اوسمُت روزان بارہمولہس اندر۔ دوستو، تۄہہِ آسِوٕ کالہٕ بوٗزمُت أمِس رِلیٹڈ اکھ سیڈ نِوٕز کہِ أمِس ہسا چھُ اکھ ایکسیڈنٹ گوٚمُت تہٕ تٔتھۍ منٛز ہسا چھُ یہِ گُزریومُت۔ لیکن وٕنکیٚس چھِ اکھ ویڈیو کلپ آمٕژ برونٛٹھ کُن۔ دوستو، تُہۍ وٕچھِو کہِ أہنٛدۍ گرِکۍ کیٛاہ چھِ ونان۔ تِم چھِ ونان کہِ أمِس ہسا اوس کُمتام لڑکو فون کوٚرمُت، تَمہِ پتہٕ ہسا اوس سُہ درٛامُت، لیکن تورٕ چھُنہٕ یہِ واپس آمُت کِہیٖنۍ تہِ۔ گۄڈٕ ترٛٲیِو تُہۍ یتھ ویڈیو کلپ پٮ۪ٹھ نظر، تَمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ پننٮ۪ن گوٚبرن، میون عرفان صٲب گژھِ مےٚ لاش واتٕنۍ واپس۔ عرض چھَس کران پننٮ۪ن گوٚبرن، بہٕ کرن پننہِ گرِ دفن، بہٕ پرس پنٕنۍ موج فاتحہ۔ عرض چھَس کران پننٮ۪ن گوٚبرن، میون شہزاد گژھِ واپس واتُن، مےٚ گژھِ پنٕنۍ لاش ترٕنۍ واپس۔ یُتُے چھُ میون عرض تہٕ یُتُے چھُ میون فرض، پنٕنۍ لاش گژھٮ۪م واتٕنۍ واپس۔ میون گوٚبرٕ یار گوٚژھ واپس یُن، مےٚ گٔژھ پنٕنۍ لاش واتٕنۍ واپس۔ ان کو کچھ اطمینان مل جائے۔ السلام علیکم ورحمۃ اللہ۔ ایکچولی یہ جو ہے وہاں پر یہ اسٹور میں کام کر رہے تھے اور اسٹور میں جاب کرتے کرتے ان کو ایک کال آیا ہے۔ کال کرتے کرتے یہ باہر نکلے اسٹور سے اور باہر نکلتے ہی وہاں پر یہ واپس نہیں آئے۔ تو بہت ٹائم تک وہاں بہت سارے ان کو ڈھونڈنے نکلے۔ تو ڈھونڈنے کے بعد ایک دوسری بلڈنگ میں وہاں پر دیکھا ان کی لاش گڈھے میں پڑی تھی۔ تو ان کا فون وغیرہ بھی ڈیمیج تھا۔ دوستو، وٕچھِو تُہۍ یہِ ویڈیو کلپ، اتھ منٛز کیٛاہ چھُ یہِ نفر ونان؟ یہِ چھُ ونان کہِ أمِس ہسا اوس کُمو تام لڑکو کوٚرمُت فون کہِ ژٕ نیر سا نٮ۪بر۔ یُتھُے یہِ نٮ۪بر درٛاو، تورٕ چھُنہٕ یہِ واپس آمُت کِہیٖنۍ تہِ۔ یِم وۄنۍ أمِس سۭتۍ کٲم چھِ ٲسمٕتۍ کران، تِمن ییٚلہِ باسے أمِس گوٚو واریاہ ٹایم، یہِ آو نہٕ اورٕ واپس کِہیٖنۍ تہِ، تِم چھِ درٛٲمٕتۍ أمِس ژھانٛڈنہِ۔ تتہِ چھِ یِمو وٕچھمُت کہِ یہِ چھُ اوسمُت سڑکہِ پٮ۪ٹھ پیوٚمُت پتھر، تَمہِ پتہٕ چھُ یِمو تُلمُت تھوٚد، لیکن یہِ چھُ اوسمُت تَمہِ برونٛٹھٕے گُزریومُت۔ دوستو، وننہٕ چھُ یِوان کہِ یُس اُہُنٛد فون چھُ، سُہ تہِ چھُ اوسمُت واریاہ زیادٕ ڈیمیج۔ دوستو، اتٮ۪تھ چھُ یہِ باسان کہِ اُہُنٛد ما چھُ آمُت مٲرڈر کرنہٕ۔ دوستو، فی الحال چھِ اتھ پٮ۪ٹھ پُلیٖس انویسٹیگیشن کران۔ دوستو، اُہٕنٛدۍ گرِکۍ چھِ ونان کہِ فی الحال گژھِ اُہٕنٛز ڈیڈ باڈی گرٕ واتٕنۍ، بیٚیہِ گژھِ پُلیٖس اتھ پٮ۪ٹھ انویسٹیگیشن کرُن، تاکہِ اسہِ لگہِ ہا پاے کہِ أمِس سۭتۍ کیٛاہ چھُ گوٚمُت۔ دوستو، تۄہہِ کیٛاہ چھُو اتھ بارس منٛز ونُن؟ کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ بیٚیہِ اگر نہٕ وُنِس تام سٲنۍ چینل چھو سبسکرائب کٔرمٕژ، چینل کٔرۍزیو ضروٗر سبسکرائب۔ باقٕے مِلو نٔیِس ویڈیوس منٛز، توٚتس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔